یِتھ کٔنۍ راتھ تہِ عرض کوٚر، چوٗنٛکہِ راتھ ووٚن مےٚ، یِمن سۭتۍ کرو گۄڈٕ کتھ باتھ، وٕچھو کیٛاہ چھُ۔ البتہ حالات یِم وٕنکیٚس بنان چھِ تہٕ یِم برونٛٹھ کُن حالات بنن وٲلۍ چھِ، کہِ اگر یِتھَے کٔنۍ مسٲیِل روٗدۍ پکان، یہِ أسۍ وٕنکیٚس باقین ریاستن منٛز وٕچھان چھِ، چاہے دِلہِ ٲسِن، چاہے مہاراشٹرا ٲسِن، چاہے باقٕے یِم چیٖز وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ چھِ، کینٛہہ چیٖز چھُ حقیٖقتاً سٲنۍ تہِ لاپروٲہی، تہٕ کینٛہہ چھُ، یا بوٚڑ اکھ چیٖز چھُ سسٹمُک فیلیر، تہٕ ییٚمِچ قۄربٲنی وٕنکیٚس لُکن ہٕنٛدِس صوٗرتس منٛز یِوان چھِ۔ وٕنکیُک یُس یہِ نٔو سٹرین کورونا چھُ، یَتھ چھُ اکھ مسالہٕ یہِ کہِ اَتھ منٛز چھُنہٕ اِنسان سِمپٹمز ہاوان کینٛہہ۔ یعنی برونٛٹھ ٲسۍ أسۍ کران کٲم، اگر کٲنٛسہِ تپھ کھسہِ ہا، ژاس کرِ ہا، سُہ اوس بیٚہوان گرِ، دَپان اوس، أمِس منٛز ہسا چھِ علامات کینٛہہ، لہذا شاید یہِ ما آسہِ پازِٹِو، تھاوُن گرِ۔ تہٕ آز چھِ واریاہ کم تِم، یِمن منٛز سِمپٹمز اَتھِ یِوان چھِ۔ صُبحٲے اوس أکۍ ڈاکٹر صٲبن اکھ ٹویٖٹ اکھ کوٚرمُت، أکِس جایہِ چھِ 100 ٹیسٹ گٔمٕتۍ، 54 چھِ پازِٹِو۔ گوٚو، 50% چھُ اَتھ منٛز وٕنکیٚس یہِ پَکان۔ تہٕ یِتھ کٔنۍ تۄہہِ راتھ پٮ۪ٹھ تہِ آسہِ بوٗزمُت، سرینگرَس منٛز تہِ گٔے واریاہ جایہِ یِم کنٹینمنٹ زون بَنٲوِتھ، یِم بنٛد آیہِ کرنہٕ، ییٚتنَس واریاہ کیسز واریاہ زیادٕ بَڑے۔ سانہِ، یعنی أسۍ یِم عام لُکھ چھِ، سانہِ سایڈٕ گژھِ اَکوے چیٖز، یُس تِمن، یِم اَتھ مُصیٖبتس منٛز سانہِ خٲطرٕ لڑان چھِ، یا یِمن اصطلاحن منٛز آز کورونا فایٹرس ونان چھِ، یُس محکمہ صحت ٲسِن، ڈاکٹرس ٲسِن، نرس ٲسِن، تِمن حقیٖقی معنن منٛز اگر أسۍ ہٮ۪کو مدد کٔرِتھ، سُہ چھُ یہِ کہِ أسۍ کرو احتیاط۔ آز یۄس حالات چھِ کہِ یکدم چھُ اکھ پیشنٹ سیویئر کنڈیشن پٮ۪ٹھ واتان، سیریس گژھان، تٔمِس چھِ پٮ۪وان پتہٕ آکسیجنٕچ ضروٗرت، تٔمِس چھِ پٮ۪وان پتہٕ ڈاکٹر سٕنٛز ضروٗرت۔ یپٲرۍ چھُ بیٛاکھ اکھ چیٖز، گرچہِ کہِ ڈاکٹرن ہُنٛد اکھ یہِ تہِ وَنُن چھُ کہِ نہ سا 2% چھِ تِم، یِم ہاسپٹل ہٮ۪کن گٔژھِتھ، تِم ہسا چھِ تیٖتیٛاہ سیریس گژھان۔ مگر اِنسانس کرو کیٛاہ، اِنسان چھُ بامبران، اگر أمِس تھوڑا بریتھلیسنس گٔے، یہِ چھُ وۄتھان، یہِ چھُ گژھان ہاسپٹلن منٛز۔ وَلہٕ أمِس ضروٗرت ٲسا ہاسپٹلس گژھٕنۍ، نہ ٲسا گژھٕنۍ، یہِ چھُ واتان تور۔ نتیٖجتاً ہاسپٹل چھِ بھرے پڑے وٕنکیٚس، یعنی أکِس، حتیٰ کہِ اگر کٲنٛسہِ شک آسہِ اَتھ کوروناہَس منٛز کہِ نہ سا یہِ ہسا چھُ ڈرامہ، یہِ ہسا چھُ مثلاً شاید ما چھُ اَتھ منٛز فیک نِوٕز کینٛہہ، سِمپل ییٚتنَس چھُ اَسہِ ہسپتال JVC، اوٚتَن دِیِو نظر، یا گٔژھِنۍ SMHS hospital, زٕ ژور ماسک تھٲیِو لٲگِتھ، توٚتام گٔژھِو نظر دِنۍ، تٔمِس تَرِ پانَے فِکرِ، کیٛازِ عین الیقین چھُ بوٚڑ چیٖز، اِنسان ییٚلہِ وٕچھِ، پَتہٕ چھُ گژھان اِنسانَس یقیٖن۔ مگر پوٚز مٲنِو تُہۍ، حالات چھِنہٕ ٹھیٖک کِہیٖنۍ۔ بیٚیہِ چھُ مےٚ راتھ تہِ کوٚر عرض، أسۍ کۭژاہ بے احتیٲطی چھِ کران، مثلاً ییٚتہِ نَس چھُو تُہۍ، ییٚتہِ نَس چھُو تُہۍ ویل ڈِسپلنڈ، ییٚتہِ نَس چھُو تُہۍ بَڑٕ پننہِ جایہِ تھوٚومُت جاے نماز تہِ دوٗر، ییٚتہِ نَس تہِ، مگر نٮ۪بر ییٚلہِ تُہۍ درٛایِو، تَتہِ چھُ تُہۍ بیٚیہِ تی، نہ چھُ ماسکٕے کٲنٛسہِ تہِ، نہ چھُ کینٛہہ، ییٚتہِ نَس چھُ اَمہِ خٲطرٕ چوٗنٛکہِ اینٹری بینٕے تہِ ماسکہٕ روٚستُے، لہذا چھُ ماسک، مگر بے احتیٲطی چھےٚ نسبت بیٚیہِ یہِ بٮ۪مٲرۍ یۄس چھِ۔ تُہۍ چھِو وٕچھان وٕنکیٚس چھُ وبا، وبا چھُ، اَتھ چھُنہٕ کُنہِ جایہِ روک تھام وٕنکیٚس کِہیٖنۍ، نہ چھُ کانٛہہ علاج۔ اَسہِ پَزِ SOPs follow کَرٕنۍ، محکمہ صحت یِم تہِ اَسہِ وٕنکیٚس گایِڈ لاین دِوان چھُ، مِن و عن پَزَن اَسہِ تِم فالو کَرٕنۍ۔ کانسپریسی تھیوریٖز چھِ، ویٖڈیوز چھِ، مُختٔلِف چیٖز چھِ وَنان، نہ حظ، ہُہ چیٖز چھُنہٕ، یہِ چیٖز چھُنہٕ، یہِ حظ چھُ اَصلی ڈرامہ، یہِ چھُ کیٛاہ تام۔ فی الحال اگر یہِ تہِ أسۍ مانو، مگر یہِ أسۍ وٕنکیٚس أچھو وٕچھان چھِ کہِ أکِس کثیٖر تعدادَس منٛز چھِ لُکھ مَران۔ مثلاً، اوٚتام اوسُس بہٕ أکۍ سُنٛد ویٖڈیو بوزان، سُہ چھُ وَنان، یہِ چھُ سیٖزنَل فٕلوٗ، یِتھ کٔنۍ اَسہِ زُکام کَران چھُ باقیَن دۄہَن وَنٛدَس منٛز، یہِ چھُ تیُتھُے۔ مگر بہٕ تہِ ووتُس وۄنۍ 45 وُہُر، مےٚ چھِنہٕ وٕچھمٕتۍ زُکام سۭتۍ ییٖژاہ لاشہِ پٮ۪وان کینٛہہ۔ اَسہِ تہِ، تۄہہِ چھُو میٛانہِ کھۄتہٕ بُزرگ، تۄہہِ آسیو اَمہِ کھۄتہٕ تہِ وٕچھمُت۔ زُکام کوٚرُن اَسہِ پرٛٮ۪تھ ؤریہِ، مگر کُنہِ جایہِ گٔے نہٕ 2000، 3000 ڈیتھ زُکام سۭتۍ کینٛہہ، یِژھ کنڈِشن گٔے نہٕ زُکام سۭتۍ کینٛہہ۔ لہذا یہِ چھےٚ اکھ، اَسہِ پَزِ یہِ ایڈمِٹ کَرُن، اَسہِ پَزِ یہِ مانُن، أسۍ چھِ أکِس مُصیٖبتَس منٛز آمٕتۍ ہٮ۪نہٕ، یُس کُنہِ تہِ قۭمتَس پٮ۪ٹھ سون زُو چھُ یَژھان۔ اگر اَسہِ زُو بَچاوُن چھُ، اَکوے چیٖز چھُ، سُہ گوٚو احتیاط۔ احتیٲطی تدابیٖر یِم چھِ، یِم پرسہٕ پٮ۪ٹھ وٲتۍ وَنان، محکمہ صحتَن تہِ ؤنۍ، ڈاکٹرز چھِ بانٛگ بانٛگ کران، گُلۍ گٔنٛڈِتھ چھِ وٕنکیٚس ڈاکٹر زارٕ پار کران کہِ خۄدا را، خۄدا را، لُکھ سمجھٲوتو کینٛژھا یی۔ اَسہِ گوٚژھ نہٕ یِژھ کنڈِشن یُس نیٚبرٕ چھِ، تِژھ گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ وٕنکیٚس چھُنہٕ ییٚتہِ کِہیٖنۍ، ہسپتال چھِ وٕنکیٚس بٔرِتھ، خۄدا رٔچھِنۍ اگر ییٚتہِ اَمہِ کھۄتہٕ گوٚو، اَسہِ چھِنہٕ ہسپتالن منٛز تہِ جاے کِہیٖنۍ۔ پرٛٮ۪تھ أکِس چھِ پنٕنۍ پنٕنۍ ذِمہٕ دٲری، پرٛٮ۪تھ أکِس چھِ پنُن پنُن اکھ منصبی لحاظہٕ، اِنڈِوِجولی لحاظہٕ، گرٕ لحاظہٕ، پرٛٮ۪تھ لحاظہٕ چھِ پرٛٮ۪تھ أکِس ذِمہٕ دٲری، تٔمِس چھِ ذِمہٕ دٲری نِباوٕنۍ تہٕ پگاہ رٹٮ۪س خۄداے، ژےٚ کیٛازِ نِبٲوٕتھ یہِ ذِمہٕ دٲری؟ یۄس مےٚ بندۂ حقیٖرس پٮ۪ٹھ ذِمہٕ دٲری چھِ، بہٕ چھُس تتھ تناظرس منٛز کتھ کران۔ اُمید چھُس تھاوان تُہۍ تہِ کٔرِو پننہِ امہِ ذِمہٕ دٲری ہُنٛد احساس۔ البتہ پٔتمِس منٛز باسیو شاید، مثلاً ییٚمہِ ساتہٕ اَسہِ یِم فنکشنز بنٛد کَرِ، شاید باسیو شاید أمۍ سٕے یوت چھُ باسان کورونا چھُ، باقین چھُنہٕ شاید باسان کینٛہہ۔ مگر الحمدللہ، آز چھِ سٲری سۭتۍ۔ اَسہِ چھُ، یُس نٔوٕے تاسیٖس گٔے مجلس علماء امامیہ، تَمِچ ٲس راتھ میٖٹِنٛگ، تَتھ منٛز تہِ گوٚو یِہوٚے فٲصلہٕ کہِ نسا جویِنٛٹ اَکھ بیانیہ ہسا کَڑو أسۍ، یِم تہِ فنکشنز چھِ یَتھ ماہِ مبارک رمضانَس منٛز، فی الحال ییٖتِس کالَس، کیٛازِ کہِ مےٚ راتھ تہِ عرض کوٚر، تۄہہِ تہِ چھُو پانَس پَتہ، یَتھ چھِ وَنان پیٖک ہسا چھُ یَتھ مے یَس منٛز، mid May to end May، یعنی وُنہِ چھِ أسۍ پیٖکَس تام واتنَے، وٕنکیٚس چھِ حالات یہِ۔ تِمو تہِ کوٚر، علماء کرامو تہِ کوٚر اَتھ پٮ۪ٹھ تاکیٖد کہِ نسا لُکن کرو اپیٖل کہِ فی الحال کٔرِو سا تُہۍ یِم جماعتو، مراسمو، یِم چھِ، یِم کٔرِو سا تُہۍ فی الحال بنٛد۔ ییٖتِس کالس أسۍ وٕچھو یَتھ کیٛاہ گژھِ، گرٛاف وَسہِ ہا بۄن، کیٛاہ گژھِ ہا۔ تہٕ أسۍ گژھو نہٕ بٲعث بنٕنۍ یا سانہِ فنکشن گژھن نہٕ بٲعث بنٕنۍ کہِ کُنہِ جایہِ بنہِ ہاٹ سپاٹ، کُنہِ جایہِ پھٔہلہِ یہِ زیادٕ۔ بِلاخرے یہِ چھَنہٕ پتہ، بٕے شاید آسہٕ پازِٹِو، یہِ چھَنہٕ پتہ۔ بیٛاکھ آسہِ، یہِ چھَنہٕ پتہ کینٛہہ۔ لہذا أکِس جایہِ اگر أسۍ جمع گژھو، اَتہِ چھُ چانسز زیادٕ کہِ ییٚتنَس ہیٚکہِ پھٔہلِتھ۔ لہذا دِمو نہٕ أسۍ پھٔہلنَے۔ یعنی أسۍ ہٮ۪کو یوٗت سُم کٔرِتھ، یُس یہِ چین بنان چھِ، یہِ کَرو کَٹ۔ سۄ چین کِتھ کٔنۍ چھِ بنان، ییٚلہِ أکِس جایہِ سَمان چھِ۔ لہذا کوٚر اَسہِ اَتھ تائیدَس منٛز یہِ کہِ یِم تہِ فنکشن پگہہِ پٮ۪ٹھ، چاہے نمازِ ظہرین چھُ، چاہے مغربین چھُ، چاہے جمعہ چھُ، چاہے شب قدر چھُ، چاہے شہادت چھُ، ٹِل عیٖد تام فی الحال تمام کینسل۔ کٕہٕنۍ گژھِ نہٕ، انشاءاللہ تُہۍ پٔرِو پننٮ۪ن پننٮ۪ن گرن منٛز نماز، دعا کٔرِو، شب قدر چھِ یِنہٕ واجیٚنۍ، کیازِ مسبب الاسباب چھُ خۄداے۔ خۄدایی چھُ اکھ سُہ یُس اسہِ ییٚمہِ بلایہِ منٛز ہیٚکہِ نجات دِتھ۔ تہٕ خۄدایی چھُ سُہ ییٚلہِ بنٛدٕ تٔمِس آہوزٲری کٔرِتھ منٛگہِ، تیٚلہِ ہیٚکٮ۪س قبوٗل کٔرِتھ۔ یِم شب چھِ بہتریٖن شب چھِ، گرن منٛز بِہِتھ خۄداوندِ مُتعال سٕنٛز بارگاہہِ منٛز آہوزٲری کٔرِتھ، شاید کٲنٛسہِ ؤلی خۄداے سُنٛد، کٲنٛسہِ صاف دِلہٕ وٲلۍ سُنٛد، تۄہہِ مومِنن دُعا گژھِ قبوٗل تہٕ بشریتس کرِ ییٚمہِ بلایہِ تل آزاد۔ یہِ چھُ پرٛٮ۪تھ أکِس وظیٖفہٕ وٕنکیٚس دُعا کرُن، نمازِ پٮ۪ٹھ، شب قدرن منٛز، جمعہس پٮ۪ٹھ یہِ دُعا کرُن۔ بہتر اوس گژھان کہِ أسۍ کرہو یہِ اجتمٲعی صوٗرتس منٛز، مگر بدقسمتی چھِ یہِ کہِ سُہ ہیٚکہِ نہٕ پاسِبل گٔژھِتھ کینٛہہ۔ لہذا بہٕ کرٕ بیٚیہِ یہِ تاکیٖد کہِ پگہہِ پٮ۪ٹھٕ، یعنی أزۍ شام پٮ۪ٹھٕ ؤنۍتو تُہۍ، یِم سارے یِم سانہِ فنکشن چھِ، یِم گژھن تعطیٖل۔ دوٚیِم یُس یہِ قرآن ییٚتہِ یِوان پرنہٕ اوس، یہِ آن لاین پرنہٕ، تۄہہِ چھُو سٲنۍ پیج چھِ، یَتھ منٛز میٖڈیا سیلُک پیج چھُ یا دارالقرآن قائد اللہ یوسف پیج چھُ، تَتھ پٮ۪ٹھ آسہِ یہِ لایِو چلان۔ تُہۍ ہیٚکِو یہِ پننٮ۪ن گرن منٛز آرام سان، یِم یِم سپارٕ پران چھُ، یِم ہیٚکِو تُہۍ برونٛہہ کُن فالو کٔرِتھ۔ یُس اکھا یتھ منٛز بٲعث بنہِ کہِ تٔمۍ سٕنٛدِ ذٔریعہٕ گژھِ کانٛہہ بٮ۪مار، حُکُم چھُ تی یہِ پرُس روٗز۔ اگر سیٖریس گوٚو، یہِ تٔمِس پونٛسہٕ لگہِ، سُہ چھُ تٔمِس دیُن۔ اگر موٗد دی چھُ، یعنی خوٗن بہا چھُ، تہٕ پگاہ محشرس منٛز کُس حال گژھِ تٔمِس سۭتۍ، سُہ زانہِ پانہٕ پاک پروردگار۔ تہٕ وٕنکیٚس چھُ تقریٖباً اَسہِ سارنٕے توٚرمُت فِکرِ، کیٛاہ تام بلاے چھِ سانٮ۪ن کلن پٮ۪ٹھ سوار گٔمٕژ۔ تہٕ یہِ وٕنکیٚس یہِ قوم اَمہِ منٛز کڑنہٕ خٲطرٕ، یِم چیٖز بچاونہٕ خٲطرٕ، بہتر چھُ عقلہِ کٲم ہیٚنۍ، جذباتن چھَنہٕ کٲم ہیٚنۍ کِہیٖنۍ۔ بہتر چھُ گرِ بِہُن، وۄنۍ ییٚمہِ ساتہٕ ضروٗرت آسہِ نٮ۪بر گژھُن، تِم احتیٲطی تدابیٖر، یعنی مےٚ نِش چھِ وٕنکیٚس کینٛہہ نفر یِوان، یِم نہٕ اوٚتتھ تام ماسک ٲسۍ لاگان کِہیٖنۍ۔ آز چھِ تِم زٕ زٕ ماسک لٲگِتھ، بہٕ چھُس اَکُے، تِمن چھِ زٕ زٕ لٲگِتھ۔ تِم ٲسۍ اوٚتام وَنان، ہے، یہِ گوٚو نہٕ، یہِ چھُ بٔلۍ۔ آز چھِ تِم یِوان، مےٚ نِش چھِ یِوان، زٕ ماسک چھِ آسان لٲگِتھ۔ بیٚیہِ چھِ روزان 7-8 فُٹ دوٗر۔ یہِ چھِ أزِچ حالت۔ اَمہِ خٲطرٕ یہِ کینٛہہ تہِ گورنمنٹس یا محکمہ صحتس سانہِ طرفہٕ مدد ضروٗرت آسہِ، والنٹیئر ہٕنٛز ضروٗرت، جایہِ ضروٗرت، سُہ چھِ أسۍ پٔتمہِ لٹہِ تہِ کوٚرمُت پیش، آز تہِ چھِ أسۍ تیار تَمہِ خٲطرٕ، چاہے یہِ معاملات چھُ، چاہے باقٕے یِم چیٖز چھِ۔ اگر یِمن کُنہِ جایہِ سہوٗلیت خٲطرٕ ضروٗرت چھِ، أسۍ چھِ تَتھ خٲطرٕ آمادٕ، تَتھ چھُنہٕ مسلہٕ کینٛہہ۔ بہٕ کرٕ یِژٕے یٲژ گُزٲرِش تۄہہِ، یِم تہِ وٕنکیٚس تۄہہِ ڈاکٹر وَنان چھِ، یِم تہِ تۄہہِ وٕنکیٚس محکمہ صحت وَنان چھُ، کُنہِ تہِ طریٖقہٕ، چاہے ویکسِنیشن چھُ، چاہے دوٗری چھُ، برونٛٹھ برونٛٹھ گٔژھِو، پٔکِو، یِم چیٖز کٔرِو، کیٛازِ اَمہِ بغٲر چھُنہٕ وٕنکیٚس چارٕ کِہیٖنۍ۔ اَتھ چھُ آمادگی چھِ ضوٚرَتھ، یعنی اَسہِ چھُ اَمہِ خٲطرٕ تیار روزُن کہِ اگر یِم حالت گٔے، اَسہِ کیٛاہ چھُ کَرُن۔ کٕہٕنۍ چھُنہٕ شانہٕ خٲلی تَتہِ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ علی مرتضیٰ علیہ الصلوۃ والسلام رَٹہِ پَتہٕ کٲنٛسہِ شیس، اگر کانٛہہ شانہٕ خٲلی کَرِ۔ اَمہِ خٲطرٕ چھُ آمادٕ روزُن۔ بیٚیہِ چھُنہٕ ڈر چھُنہٕ تھاوُن کینٛہہ، یِم چھِ حالت یِم بدلہٕ۔ احتیاط چھُ کَرُن، اَسہِ چھُ وٕچھُن أسۍ کِتھ کٔنۍ ہٮ۪کو یِم رُکٲوِتھ۔ یِمن چیٖزن پٮ۪ٹھ چھُ زیادٕ فوکس کَرُن۔ عبادت تُہۍ گرِ کٔرِو، انشاءاللہ قبوٗل آسہِ۔ تُہۍ شبِ قدر گرِ منٲیِو، مےٚ چھُ پوٗرٕ یقیٖن، بِوساطتِ، بِشفاعتِ امیر المومنین علیہ الصلوۃ والسلام، یہِ اَمہِ نیتہٕ کہِ أسۍ گٔژھۍ نہٕ بٲعث بنٕنۍ یہِ وبا گژھِ زیادٕ پھٔہلُن، اگر أسۍ یہِ الگٕے کرو، تتھ آسن ثواب اَمہِ کھۄتہٕ ژٔرۍ۔ بیٚیہِ چھُ وسیٖلہٕ آز فرقِ شکافتۂ امیر المومنین۔ خۄداے سٕنٛدِ بارگاہہِ منٛز انون یِہوٚے شفیع۔ کیٛازِ؟ یِتھ کٔنۍ مےٚ عرض کوٚر، دُعا چھُ ہتھیار مومن سُنٛد۔ دُعا چھُ تقدیٖرات بدلاوان۔ وۄنۍ ییٚلہِ مومن سٲری، مومنات سٲری گژھن خۄداے سٕنٛدِ بارگاہہِ منٛز، کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد گژھِ قبوٗل۔ یِتھ کٔنۍ أسۍ پٔتمہِ لہرِ منٛز واریاہ بچے، ییٖژاہ اُمید ٲس کہِ ییٚتہِ گژھن حالات واریاہ خراب، تِم گٔے نہٕ کٔشیٖرِ منٛز۔ خۄدا بوٗزِن، تی گٔژھِن آز۔ یتھ کٔشیٖر تھٲیِن امہِ بلایہِ نِش محفوٗظ۔ اُمید چھم کہِ یِمن نُکاتن پٮ۪ٹھ کٔرِو تُہۍ غور تہٕ جذباتن ہیٚیِو نہٕ کٲم کینٛہہ۔ یہِ ؤنِو نہٕ کانٛہہ چھُنہٕ دیٖنُک دُشمن چھُنہٕ کانٛہہ، سٲری چھِ یژھان ماہِ رمضان اوس بہار آسان، سٲری ٲسۍ یِوان، یُس نہٕ نٮ۪ماز جماعت اوس یِوان، سُہ تہِ اوس یِوان اَمہِ دۄہ۔ یِمن مسجدن، یِمن نٮ۪ماز خانن منٛز بِرٕ ٲس نہٕ آسان، یِمن منٛز ٲس ماہِ مبارک رمضانس منٛز آسان، تلاوتِ قرآن اوس گژھان، دُعا ٲسۍ گژھان۔ ییٚتھۍ امام بارس منٛز یِمن ؤرین شبِ قدر اَسہِ کرِ، شاید خۄداے سُہ اوٚش قطرہ قبوٗل اوس کران۔ بے شک أسۍ گٔے یِمو چیٖزو نِش محروٗم، تَتھ چھُنہٕ شک۔ مگر اکھ پانہٕ اختیارن کوٚر نہٕ کینٛہہ، اختیارن کوٚر نہٕ کینٛہہ۔ مجبوٗریا آیہِ تِژھ، مُصیٖبتا آو تیُتھ کہِ اَسہِ چھُ پٮ۪وان پتھ کھسُن۔ یہِ تہِ چھِ أسۍ خۄداے سٕنٛدِ خٲطرَے کران، خۄداے سٕنٛدۍ مخلوٗقات بچاونہٕ خٲطرٕ کران۔ تہٕ یِتھ کٔنۍ وٕنکیٚس تمام ڈاکٹرن ہٕنٛز گایِڈ لاین چھِ، بہتر چھُ گرِ بِہُن، بہتر چھُ تِمن جاین تتنس بِہُن ییٚتنس کھُلہٕ جاے آسہِ، ییٚتنس بنٛد جاے آسہِ، تتنس چھُنہٕ بِہُن کینٛہہ۔ تہٕ وۄنۍ چھِ ونان أڑۍ، گرن منٛز تہِ لٲگِو ماسک۔ یِم گرٕ منٛز نٮ۪بر نیران چھِ، اورٕ یورٕ نیران چھِ، ویکسِنیشن چھِ وٕنکیٚس چلان، ویکسِنیشن منٛز نِیِو حصہٕ، ویکسیٖن کٔرِو۔ یِم نیران اورٕ یورٕ چھِ، تِم احتیاطی تدابیٖر ہٮ۪تھ، ماسک لٲگِتھ، سینِٹایزیشن، یِم سٲری چیٖز یِم پٔتمہِ لٹہِ، تِم کٔرِو تُہۍ اختیار، تِم اپنٲیِو، عملٲیِو، تہٕ انشاءاللہ خۄدا تہِ کرِ اَسہِ مدد تہٕ ییٚمہِ بلایہِ نِش گژھو أسۍ آزاد۔ بیٚیہِ کرِ اَکہِ لٹہِ بیٚیہِ یِہے اپیٖل کہِ یِتھ کٔنۍ وُنیُک تام تُہۍ یَتھ روٗزِو اِمداد کران، انشاءاللہ اکاؤنٹ نمبر تہِ یِن، اپیٖل تہِ یی، تہٕ تَتھ منٛز کٔرِو تُہۍ اِمداد، تاکہِ أسۍ ہٮ۪کو یِم آکسیجن کانسنٹریٹر ییٚتہِ ایویلیبل تھٲیِتھ۔ ییٚتنَس تہِ بناوو اکھ سینٹر، باقین جاین تہِ بناوو۔ دیو خۄدا ببرکتِ ائمہ اطہار اَسہِ ییٚمہِ بلایہِ نِش نجات۔